السلام علیکم دوستو، آج ورلڈ انوائرمنٹل ڈے اور لوک خالی دپان کل روی تو امی ست روز مطلب انوائرمنٹل صاف مگر یوتھے یوت کہین تین سنس انوائرمنٹس مجھے کی موجک چیز موجک کل نیست و نابود ضروری کریں یہ ڈیفارسٹریشن ضروری کریں مثال کے طور پر ایک پھرس قسم یہ پھرس قسم تیوت خطرناک اگر بزرگ جوان کان بلائے آس تمس یہ نستن مزہ گسان یہ سورے سون مطلب کیا ونان ات انوائرمنٹلس پلوٹ کران کیا اگر تھی وچو ونکس پرنے کورونا وائرس ڈر تو یپر گسان مطلب نستن مز باقی ام سی چھائے تہ وائے گسان دم تو مہربانی کرت یت ایریا مز کرو ختم بدل کھانا ویرائٹی رویو بیس ونکس اگر تھی وچو ونکس یپر کھسان چرسہ کلی باقی چیز یم تہ سنی توک نیست نابودی کرت کیازہ سن جنریشن بچے بیس بہ زمیندار بوئن مودبانہ گزارش کران تہ چھو ونکس کچھ دوا لگاوان نند دوا لگاوان تہ چھو نا پتہ یہ کوتاہ خطرناک تو یہ کوتاہ ڈینجرس سانہ انوائرمنٹل خاطر تہ پگہ سانس ہیلتھس خاطر تہ خطرناک یس زن یہ کچھ دوا تہ نند دوا لگاوان بیس یہ کچھ دوا تہ نند دوا تہ چھو نا پتہ ام سی کتیا کریم کرل مران یم پگہ پالینیشنس مز یم پگہ پیداوار بڑھانس مز مدد کران تہذ جنریشن اتی گسان منی آسان گاڈ آسان ستی گسان ختم تمہ سی سون انوائرمنٹس پلوٹ گسان یہ خاص کر ایجوکیٹڈ لوکن خاطر تہ کت یہ اکس زمیندار بوئس خاطر تہ کت بی باغ ونکس سجاوان تو پاران چاہے ژونٹ باغ آن یا بدل کھانا باغ آن تم تہ خطرناک ادویات کران استعمال یمو سی سون انوائرمنٹل مطلب پلوٹ گسان تم پیداوار بڑھان کوشش کران یپر پتہ تمہن کوتاہ لاس گسان سنس انوائرمنٹس کوتاہ لاس گسان باقی مثال کے طور پر یہ ونکس فیکٹریز چلاوان سرمایہ دار بنان تمہن تہندین فیکٹرین من خطرناک ٹاکزک سبسٹینسز نیران ٹاکزک کیمیکلز حض نیران چاہے سلفر ڈی آکسائڈ سائڈ نیران یا کاربن موناکسائڈ نیران تمہ سی پتہ یہ سون ایٹماسفیئر اس زن سون ہوہ سطح سہ کوتاہ آلود گسان سہ کوتاہ خراب گسان خالی وون مے کلی یوت ضروری کی کلی تو کلی لگاون سی سی چیزن تہ روک تھام کرن بیس بہ خاص کر منسپلٹی والین اخ پرزور گزارش کران یپر تہ تھی پالیتھین وچان یا پلاسٹک وچان یہ کرو برائے مہربانی کرت ڈمپ یا ژھنو یہ زلت کیاز تھی اخ سیلری نوان گورمنٹ سیلری تہند خاطر حق تو فرض تھی تھو یہ انوائرمنٹل صاف باقی میانو دوستو زامت جنت کشمیرس مز انشاء اللہ رحمان اگر اس یم چیز فالو کرو یہ روز ہر ہمیشہ جنت کشمیر یہ ویڈیو کرزیو زیادہ کھت زیادہ شیئر اور یہ واتنزیو واریاہن لوکن تان باقی وسلام